پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید ہے کہ آپ سبھی خیر و عافیت سے ہوں گے۔ پیارے بچو، آج کا ہمارا موضوع ہے سوالات کے جوابات، جماعت چوتھی۔ ٹاٹھیو جگرو، صفحہ نمبر 19 کٔڑِو، صفحہ نمبر 19، درخت کی پکار، صفحہ نمبر 19، درخت کی پکار۔ پڑھیے اور سمجھیے، یعنی اس سبق میں پہلے جو الفاظ دیے گئے ہیں، ان کا معنی میں نے لکھوایا بھی، تو آج میں یہاں دوبارہ آپ کو یہ بتانا چاہتا ہوں کہ ان کا معنی بتانا چاہتا ہوں۔ ٹاٹھیو جگرو، یِم لفظ چھِ مےٚ، یِہُنٛد معنی چھُ مےٚ لیکھنومُت۔ تہٕ وۄنۍ چھُس بہٕ آز تۄہہِ یژھان یَتَتھ بیٚیہِ دوبارٕ وَنُن، تاکہِ تۄہہِ گژھِ اَمہِ سۭتۍ بیٚیہِ یادداشت۔ تہٕ گرِ ٲسِو کران کوٗشِش کاپی پٮ۪ٹھ لیکھنٕچ تہٕ بیٚیہِ یاد کرنٕچ۔ گۄڈٕنیُک لفظ چھُ اَسہِ آنکھ لگنا، سو جانا۔ آنکھ لگنا گوٚو سو جانا، شۄنٛگُن۔ فرنیچر، لکڑی کا سامان جس میں میز، کرسی اور چارپائی وغیرہ شامل ہیں۔ فرنیچر گوٚو لٔکرِ ہُنٛد سامان، یَتھ أسۍ میز چھِ بَناوان، کُرسی چھِ بَناوان، چارپاے بَناوان چھِ۔ درکار، درکار گوٚو ضروٗرت، یعنی ضروٗرت آسُن۔ بوسیدہ، بوسیدہ گوٚو پرانا، کمزور، سڑا ہوا، یُس زَن خراب آسہِ گوٚمُت، ہوٚتمُت آسہِ۔ آلودگی، آلودگی گٔے گندگی۔ انتہائی، انتہائی گوٚو بہت زیادہ۔ آخری درجے تک، ٲخری درجس تام۔ دوران، دوران گوٚو عرصہ۔ یِتھے پٲٹھۍ چھُ ایک دم، ایک دم گوٚو فوراً، اچانک، یکایک، ہاں، یعنی فوراً، اچانک۔ چلا چلا کر، بہت اونچی آواز میں بولتے ہوئے۔ چلا چلا کر، یعنی یِتھ پٲٹھۍ کیٛاہ؟ حامد کَتھ سۭتۍ گٔیا؟ سُہ لِپٹیٛاو نا کُلِس سۭتۍ، پَتہٕ لوٚگ سُہ کیٛاہ؟ چلا چلا کر کیٛاہ، ہاں؟ یعنی سُہ لوٚگ تَتھ سۭتۍ کہ میرے دوست، اب تمہیں کوئی نہیں کاٹے گا۔ ییٚلہِ سُہ تَتھ سۭتۍ چِپکیٛاو، دوٚپنَس، میٛانہِ دوستا، وۄنۍ ہیٚکہِ نہٕ ژےٚ کانٛہہ۔ گوٚو چلا چلا کر کیٛاہ گوٚو؟ بہت اونچی آواز میں بولتے، یعنی تھزِ آواز میں زورٕ ہا کرٛٮ۪کہٕ ناد سان وَنُن۔ پَتہٕ چھُ اَسہِ سوال نمبر 2، سوچیے اور بتائیے۔ سوال نمبر 1 ہے، یعنی پارٹ نمبر 1، سوچیے اور، سوال نمبر 2، سوچیے اور بتائیے۔ پارٹ نمبر 1، درخت نے حامد سے کیا کہا؟ یعنی درخت نے حامد سے کیا کہا؟ درختن کیٛاہ وَنیٛاو حامدس؟ کیٛاہ وَنیٛانس؟ تٔمۍ وَنیٛاس، ژٕ بَنکھا میون دوست؟ تو اس کا جواب اس طرح ہے، درخت نے حامد سے کہا، کیا آپ میرے دوست بنو گے؟ یعنی درختن وَنیٛاو حامدس، کیٛاہ ژٕ بَنکھا میون دوست؟ سمجھ آوا تۄہہِ؟ یعنی حامدن وَنیٛاو تٔمِس، ژٕ بَنکھا میون دوست؟ اسی طرح اس کا دوسرا پارٹ ہے، حامد نے کس طرح درخت کی مدد کی؟ حامدن کِتھ پٲٹھۍ کوٚر کُلِس مدد؟ یعنی حامدن کِتھ پٲٹھۍ کوٚر، تٔمۍ ووٚنُس، ژٕ بَنکھا میون دوست؟ پَتہٕ دَپان حامدن، یعنی کِتھ پٲٹھۍ کوٚر اَمہِ کُلیُک مدد، أمِس کُلِس کِتھ پٲٹھۍ کوٚرُن مدد؟ تہٕ حامدن کریٛاو یِتھ پٲٹھۍ مدد کہِ سُہ گٔیاو ٹِکۍ، تٔمۍ کریٛاو نالہٕ موٚت اَتھ کُلِس، تاکہِ یَتھ ژَٹہِ نہٕ کانٛہہ۔ اگر اَتھ کانٛہہ ژَٹنٕچ کوٗشِش کَرِ، تہٕ تیٚلہِ ہسا دَپہٕ تٔمِس، گۄڈٕ ژَٹھ مےٚ، اَدٕ دِمَے بہٕ کُل ژَٹنہٕ۔ مگر سُہ گژھِ اَتھ ٹاٹھیو جگرو زیوٗٹھ جواب، چھُنہ؟ لہذا یَتھ لیوٚکھ مےٚ یہِ، اس کے لیے میں نے مختصر جواب اس طرح لکھا، حامد درخت کے ساتھ لپٹ جاتا اور چلا چلا کر کہتا ہے، اب تمہیں کوئی نہیں کاٹے گا۔ یعنی حامد ہسا بیوٗٹھ درختس سۭتۍ لِپٹِتھ تہٕ لوٚگ تھدِ تھدِ آوازِ منٛز وننہِ، ژےٚ نسا ژٔٹی نہٕ وۄنۍ کٕہٕنۍ۔ اسی طرح اس کا تیسرا پارٹ ہے، درختوں کی حفاظت کیوں ضروری ہے؟ درختوں کی حفاظت کیوں؟ ٹاٹھیو جگرو، اگر أسۍ لیکھو اتھ کیٛاہ، واریاہ صفہٕ تہِ، تیٚلہِ تہِ چھُ اتھ کم، تِکیٛازِ درختن ہٕنٛز حفاظت کیٛازِ چھِ کرٕنۍ ضروٗری؟ یتھ لیوٚکھ مےٚ شارٹ جواب تہٕ البتہ یہِ ونہٕ بہٕ، یُس زن کُلۍ چھِنہ، کُلٮ۪ن ہٕنٛز حفاظت کیٛازِ چھِ ضروٗری؟ کُلۍ چھِ سُہ اکھ، یعنی خزانہٕ، یعنی یہِ چھُ سُہ چیٖز اکھ اللہ تعالیٰ ہن دیُتمُت، یہِ چھُ اَسہِ کیٛاہ، یہِ سٲنِس ماحولس تھاوان صاف۔ یِمو کُلیو نِش چھِ أسۍ آکسیجن حٲصِل کران۔ ہاں، یِمو کُلۍ، ییٚتٮ۪تھ کُلۍ زیادٕ آسان، تَتٮ۪تھ چھِ وقتہٕ وقتہٕ بٲرِش پٮ۪وان، بٲرِش سٮ۪ٹھاہ آسان۔ ہاں، یَتھ کٔشیٖرِ منٛز ٲسۍ ییٖتیٛاہ جنگل، ییٚتہِ اوس وقتس پٮ۪ٹھ شیٖن پٮ۪وان، ییٚتہِ اوس وقتس پٮ۪ٹھ گُتٕج بٲرِش آسان، ییٚتہِ ٲس نہٕ آبٕچ قلت گژھان۔ گوٚو، اَتھ ہٮ۪کو أسۍ واریاہ زیوٗٹھ لیکھِتھ، درختوں کی حفاظت کیوں ضروری ہے، کُلٮ۪ن ہٕنٛز حفاظت کیٛازِ ضروٗری؟ مگر یَتھ لیوٚکھ مےٚ اَتھ وۄنۍ شارٹسَس منٛز، یعنی ژھُٹرٲیِتھ اَتھ جواب، درختوں ہی سے اچھی خاصی بارش ہوتی ہے۔ کُلیوٕے سۭتۍ چھُ اَصٕل، یعنی خاص روٗد آسان، ہوا صاف رہتی ہے، ہوا چھُ روزان صاف، اور ماحول کو آلودگی سے بچاتے ہیں، بیٚیہِ چھِ اَتھ ماحولَس سٲنِس بچاوان، یعنی آلودگی۔ تُہۍ چھِو وٕچھان کۭتیٛاہ کارخان چھِ، کۭژاہ گاڑِ چھِ، ہاں، کۭژاہ یعنی فیکٹری چھِ، یِمو منٛز کوٗتاہ دٕہ چھُ نیران، ہاں، یہِ دٕہ چھُ تیوٗتاہ غلاظت کران پٲدٕ، تیٖژاہ گنٛدگی کران، یِمن ہُنٛد کیٛاہ روٚٹ چھُ کران یِمے کُلۍ کُج، یِم کُلۍ کُس چھُ اَتھ جذب کران پانَس منٛز۔ ٹاٹھیو جگرو، یِتھَے پٲٹھۍ چھُ اَسہِ ہامہِ درخت کے ساتھ کیوں لپٹا، ہامہِ، اس کا چوتھا پارٹ، ہامد درخت کے ساتھ کیوں لپٹ گیا، یعنی حامد کیٛازِ، یعنی لپٹایا، ہامہِ درخت کے ساتھ کیوں لپٹا، سُہ کیٛازِ لپٹایاو اَتھ کُلِس سۭتۍ؟ اَتھ لیوٗکھ مےٚ جواب ٹاٹھیو جگرو، اس کا جواب یوں ہے، حامد درخت کو کاٹنے سے بچانے کے لیے درخت کے ساتھ لپٹ گیا۔ یعنی حامد سُہ گوٚو تَوَے درختس سۭتۍ لپٹِتھ کہِ تٔمۍ یُس کہِ کُل گوٚژھ سُہ بچُن کیٛاہ؟ ژَٹنہٕ نِش۔ یعنی یہِ چھُ صفحہ نمبر 19 پٮ۪ٹھ۔ اَمہِ علاوٕ یِم زَن باقٕے سوال چھِ، تِم کَرو أسۍ ٹاٹھیو جگرو، یعنی بیٚکِس سبقَس منٛز کَرنٕچ کوٗشِش۔